اَتھ چھُ یِہوٚے کہِ خوشی، مگر کۄس خوشی؟ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم ولادت ٲس سپدٕنَے، تَمہِ ساتہٕ ٲسۍ کورٮ۪ن زِندَے کران دفن، مگر ییٚلہِ نبی آو، کورٮ۪ن دِژٕن زندگی۔ کیٛاہ دِژٕن؟ زندگی۔ شاباش، کیٛاہ دِژٕن؟ زندگی۔ لہذا چھُ وٕنکٮ۪ن یِمنٕے کورٮ۪ن سائرہ عرفان چھِ، تہٕ أمِس چھُ ییٚتٮ۪ن، یِم یِن برٛونٛہہ کُن، یِمن چھِ رِدا پوشی، بیٚیہِ چھِ سعدیہ بلال چھِ، زہرا ظہوٗر چھُ، زوبیہ ظہوٗر تہٕ سعید حمیرا۔ تہٕ یِمن کرن سٲنۍ اُستاد ایمان، تہٕ یِمن کرن پننیو دستہِ کرمو سۭتۍ، بیٚیہِ محترم انجینئر عمر عطاری صٲب پننیو دستہِ کرمو سۭتۍ رِدا پوشی۔ تہٕ أسۍ چھِ یہِ خوش نصیٖبی زانان کہِ یِمو اُستادو، یِم اَسہِ ییٚتٮ۪ن چھِ کھڑا، یِہِنٛدیو اَتھو سۭتۍ گژھِ ییٚتٮ۪ن یۄس یہِ کارکردگی، اولین چھِنہٕ یِم مُبارک اَسہِ کینٛہہ، یہِ چھُ سورُے کرٛیڈِٹ گژھان یِمن اُستادن، یِمو أسۍ یَتھ